السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچوں، اردو ہے یہ چوتھی جماعت کا، اس کا عنوان تھا سچا انصاف، یُس اَسہِ پٔتمٮ۪ن دۄن ویٖڈیو لیکچرن منٛز کمپلیٖٹ کوٚر۔ اَتھ منٛز پوٚر اَسہِ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛز کہِ اکھ بادشاہ ٲسِتھ کِتھ پٲٹھۍ اوس سُہ عوامٕچ خدمت کران، کہِ کِتھ پٲٹھۍ اوس سُہ دۄہس عوامس سۭتۍ آسان، سُہ راتس اوس سُہ نیٚنٛدٕر کران کینٛہہ، بلکہِ راتس اوس سُہ آرام پنُن ترٛاوان اور پتہٕ اوس سُہ راتس گشت لگاوان پننِس اتھ محلس منٛز یا پننِس اتھ مُلکس منٛز یا پننہِ اتھ أنٛدۍ پٔکِس منٛز، تاکہِ کانٛہہ نفر ما آسہِ، کانٛہہ شخصس یا کانٛہہ گرس ما آسہِ کینٛہہ پرابلم یا مُشکلات، تِم ہٮ۪کہٕ بہٕ حل کٔرِتھ۔ تہٕ یہِ کوٚر اَسہِ پٔتمہِ دۄن لیکچرن منٛز تۄہہِ کمپلیٖٹ۔ آز چھِ اَمِکۍ کینٛہہ سوال تہٕ یِم اَسہِ کرنے چھِ، تِم کرو انشاء اللہ آز۔ ٹھیٖک چھا بچو؟ پیج نمبر 27 پٮ۪ٹھ یِیِو تُہۍ۔ سوال چھِ سوچو اور بتائیے، چھا ٹھیٖک؟ تہٕ اَمِکۍ جواب لیکھو أسۍ انشاء اللہ، ٹھیٖک چھا؟ تہٕ تُہۍ تھٲیِو اَصٕل پٲٹھۍ دیان تاکہِ بہٕ کِتھ پٲٹھۍ پَرٕ جواب، تاکہِ پَتہٕ گژھِ تۄہہِ لیکھنَس منٛز تہِ آسٲنی۔ تہٕ گۄڈٕنیُک سوال یُس اَسہِ چھُ بچو، حضرت عمر رضی اللہ تعالیٰ عنہ رات میں گشت کیوں لگایا کرتے تھے؟ یہِ چھُ اَسہِ اوترٕ تہِ ویٖڈیو لیکچرس منٛز پوٚرمُت۔ سُہ اوس اَمی باپتھ راتَس گشت کران تاکہِ کٲنٛسہِ گرس ما آسہِ کینٛہہ مُشکلات، تٔمۍ سٕنٛدۍ مُشکلات کرٕ ہا بہٕ دوٗر۔ یہِ چھُنہٕ أزیُک بادشاہ کینٛہہ، بلکہِ سُہ اوس بادشاہَن ہُنٛد، سُہ اوس زبردست بادشاہ اکھ۔ تٔمۍ سٕنٛدِس وقتَس منٛز اوس نہٕ ظُلم کٲنٛسہِ سۭتۍ گژھان۔ تِم ٲسۍ پانہٕ کران تکلیٖف برداشت، لیکن عوامَس ٲسۍ نہٕ تکلیٖف دِوان کینٛہہ۔ اَمیُک جواب چھُ مےٚ لیوٗکھمُت، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ رات میں گشت عوام کی خبر گیری کے لیے، عوام کی خبر گیری کے لیے لگایا کرتے تھے۔ ٹھیٖک چھا؟ گۄڈٕنیُک سوال جواب، حضرت عمر رات میں گشت کیوں لگایا کرتے تھے؟ اَتھ جواب چھُ، حضرت عمر رات میں گشت عوام کی خبر گیری کے لیے لگایا کرتے تھے۔ ٹھیٖک چھا؟ پَتہٕ چھُ بیٛاکھ سوال، ایک رات گشت لگاتے ہوئے حضرت عمر نے کیا دیکھا؟ تہٕ اَمیُک جواب چھُ سوال نمبر دوٚیمِس، ایک رات گشت لگاتے ہوئے حضرت عمر نے ایک جھونپڑی میں ایک عورت کو دیکھا جو چولہا جلائے بیٹھی تھی۔ تٔمۍ کیٛاہ وُچھ؟ سُہ اوس اَکہِ دۄہ راتھ پَکان، تٔمۍ وُچھ أکِس پرٛٲنِس أکِس پھٕٹمٕتِس جھونپڑی منٛز وُچھ تٔمۍ اَکھ زٔنۍ اَکھ، یُس بِہِتھ ٲس، تَتہِ اوس تٔمۍ نار زولمُت۔ تہٕ پَتہٕ کیٛاہ اوس؟ سُہ وُچھ تٔمۍ تَتھ نار زالنُک وجہ کیٛاہ اوس؟ تٔمِس ٲسۍ بَچہِ بۄچھِ سۭتۍ مَران، بۄچھِ سۭتۍ مَران، لیکِن تٔمۍ اوس اَپزُے نارا زولمُت۔ تَتھ پٮ۪ٹھ ٲس تٔمۍ لیٚج تھٲومٕژ زٲلِتھ تاکہِ یِمَن لَگہِ تسلی۔ بیٛاکھ سوال چھُ، حضرت عمر رضی اللہ تعالیٰ عنہ نے بیوہ سے کیا پوچھا؟ تہٕ تٔمۍ کیٛاہ پرُژھ تٔمِس؟ تہٕ ییٚمہِ ساتہٕ یہِ حضرت عمر فاروق راتَس ییٚمہِ ساتہٕ تہِ پھیران اوس، تۄہہِ اوترٕ پوٚرمُت، پَتہٕ وُچھ تٔمۍ اَکھ زٔنۍ اَکھ تہٕ جھونپڑی منٛز ٲس بِہِتھ، سُہ اوس نار زولمُت، لیکِن بَچہِ ٲسۍ وَدان۔ حضرت عمر فاروق گوٚو یہِ وٕچھِتھ حٲران کہِ اگر أمۍ نار چھُ زولمُت، اگر أمِس بَچہِ چھِ کھٮ۪وان، منٛگان کہِ یہِ کیٛازِ چھِنہٕ یِمَن دِوان؟ تہٕ پَتہٕ کیٛاہ پرُژھ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ؟ اَمیُک جواب چھُ مےٚ لیوٗکھمُت، حضرت عمر رضی اللہ تعالیٰ عنہ نے بیوہ سے پوچھا کہ آپ بچوں کو کھانا کیوں نہیں؟ تِم ٲسۍ وَدان بَچہِ واریاہ زیادٕ۔ تٔمۍ پرُژھ تٔمِس، ژٕ کیٛازِ چھُکھ نہٕ یِمَن بَچَن کھٮ۪نہٕ خٲطرٕ دِوان کینٛہہ؟ تہٕ بیٛاکھ سوال چھُ، بیوہ نے حضرت عمر رضی اللہ عنہ کو کیا جواب دیا؟ تہٕ کیٛاہ جواب دیُت واپس کہِ بَچہِ ٲسۍ وَدان، حضرت عمر فاروق چھُ وٕچھان بَچہِ چھِ وَدان، ہورٕ چھِ ہُتھ دیگہِ منٛز کیٛاہ تام گرٛٮ۪کان، یہِ کیٛازِ چھِنہٕ یِمَن دِوان؟ تہٕ جواب دیُت أمِس واپس أمۍ بیوہ، یُس یہِ مستوٗرات یۄس نہٕ خانٛدار اوس کِہیٖنۍ، أمۍ کیٛاہ دیُت واپس أمِس جواب؟ بیوہ نے حضرت عمر رضی اللہ عنہ کو یہ جواب دیا کہ ہانڈی میں کچھ بھی نہیں ہے، صرف بچوں کی تسلی کے لیے چڑھا دیا ہے۔ تہٕ یہِ واپس چھِ یہِ زٔنۍ وَنان أمِس حضرت عمر فاروق رضی اللہ تعالیٰ، وقتُک خلیفہٕ اوس، کہِ مےٚ ہسا چھِنہٕ اَتھ یُس یہِ لیٚج چھِ اَتھ دامبرِس پٮ۪ٹھ، اَتھ پٮ۪ٹھ چھَنہٕ، اَتھ دانَس پٮ۪ٹھ چھِ، اَتھ منٛز چھِنہٕ کِہیٖنۍ، بلکہِ صرف چھِ بَچَن ہٕنٛز تسلی باپتھ اَتھ منٛز آب تھوٚومُت، یِہوٚے چھِ گرٛٮ۪کان، ییٖتِس کالَس یِمَن نیٚنٛدٕر پیٚیہِ۔ تہٕ بیٛاکھ سوال چھُ، پوٗنٛژِم سوال، حضرت عمر رضی اللہ عنہ نے بیوہ کی کس طرح مدد کی؟ حضرت عمر فاروق کِتھ پٲٹھۍ کوٚر أمۍ مدد؟ یُتھُے یہِ ماجرٕ وُچھ حضرت عمر فاروق، أمِس گٔے زبردست پریشٲنی۔ ہاں، سُہ چھُ وَنان کہِ ہاں، میٲنِس دورِ حکوٗمتَس منٛز چھا یِتھ پٲٹھۍ کانٛہہ واقعہ، ییٚلہِ کہِ زَن أکِس اَکھ مستوٗرات، أمِس چھُنہٕ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ۔ حضرت عمر فاروق گوٚو زبردست پریشان، پانہٕ ووٚتھ یہِ بیت المال منٛز، اوٚن تٔمۍ کینٛہہ سامان، پنٛنِس پھیٚکِس پٮ۪ٹھ پانَے زول تٔمۍ اَتہِ نار، پانَے روٚن تٔمۍ، پانَے کھٮ۪نٲے تٔمۍ أمۍ سٕنٛدۍ بَچہِ۔ تہٕ اَمیُک جواب چھُ مےٚ لیوٗکھمُت، حضرت عمر فاروق نے سارا سامان خود اس عورت کے پاس پہنچایا اور خود چولہا جلا کر بچوں کو کھلایا۔ پانے اوٚن أمۍ سورُے سامان بیت المال منٛز اور پانے زول أمۍ نار، پانے کھٮ۪نٲوِن یِم بَچہِ۔ یہِ ٲسۍ وقتہٕ کِس خلیفن ہُنٛد حال، ہا، ٹھیٖک چھا؟ یِم گٔے کینٛہہ سوال بَچو، یِم لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ، تاکہِ تۄہہِ گژھِ پَتہٕ، اگر ایٚگزام تہِ اوس، سہل گژھِ۔ تہٕ دوٚیِم کَتھ، بہٕ ترٛاوٕ اَمیُک فوٹوگراف تہِ، تاکہِ کُنہِ جایہِ غلط لیکھزیو نہٕ کینٛہہ، بلکہِ یِتھ پٲٹھۍ مےٚ آسہِ لیوٗکھمُت، یِتھَے پٲٹھۍ لیکھِو۔ ٹھیٖک چھا بَچو؟ السلام علیکم۔